شُکر گُزار۔ جنہوں نے میری ماں کو مجھے بنایا۔ السلام علیکم، بہٕ چھُس تُہُنٛد دوست عرفان، تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس تُہُنٛد میزبان۔ یُس اَسہِ أزیُک ویڈیو چھُ، ییٚلہِ اِنسان یہِ دٔلیٖل بوزان چھُ، اِنسانَس چھُ اکھ سبق میلان زندگی منٛز۔ دٔلیٖل کیٛاہ چھےٚ، وجوہات کیٛاہ چھِ اَتھ پٔتۍ کِنۍ، تُہۍ بوٗزِو سا یہِ سٹوری پانہٕ۔ تُہۍ وٕچھِو یہِ لٔڑکہٕ کیٛاہ چھُ وَنان۔ یہِ لٔڑکہٕ اوس پننہِ ماجہِ ورٲے زندگی بسر کران أکِس ٹیٖنہٕ چھپڑس منٛز۔ یہِ اوس نہٕ ہٮ۪کان پننہِ ماجہِ ورٲے روٗزِتھ کِہیٖنۍ۔ أہنٛز موج ٲس أمِس نِش جُدا گٔمٕژ، لیکن کشمیٖری کرٛاونٕکۍ شاہد عمران صٲبن مِلوو یہِ آز أمِس سۭتۍ اور بیٚیہِ دیُتنَکھ مکان بنٲوِتھ۔ تُہۍ بوٗزِو پانہٕ أہنٛزِ زبٲنۍ یہِ بِچارٕ کیٛاہ چھُ وَنان اور بیٚیہِ کرو أسۍ لاسٹس پٮ۪ٹھ کتھ۔ اگر نہٕ تۄہہِ وُنیُک تام سون چینل کوٚروٕ سبسکرایب، یہِ کٔرۍزیو سبسکرایب۔ چلو دوستو، وٕچھِو ویڈیو۔ بہت خوش ہوں، یہ کشمیر کراؤن یہاں پر پھر سے آ گئے، اس لیے کہ میرا مکان فٹ ہو گیا۔ میں بہت بہت شکر گزار ہوں کشمیر کراؤن کا اور ان لوگوں کا جنہوں نے مجھے مدد کی اور جنہوں نے میرے اوپر ہاتھ رکھا ادھر شیر ہمدان میں، میں ان کا بھی بہت بہت شکر گزار ہوں۔ خاص کر شاہد عمران جو یہاں پر آئے، میں ان کا بھی بہت بہت شکر گزار ہوں۔ میں آج ادھر ماں کے ساتھ ہوں، جو کہ میری ماں روز بولتی تھی مجھے فون کرو یا کچھ، یہ ادھر رہتی تھی آرام سے۔ کشمیر کراؤن نے اس میری ماں کو مجھ سے ملایا آج۔ میں کشمیر کراؤن کا بہت بہت شکر گزار ہوں۔ میں کشمیر کراؤن کا بہت بہت شکر گزار ہوں، جنہوں نے میری ماں کو مجھے ملایا۔ تۄہہِ وٕچھِو أمِس لٔڑکَس بِچارَس کِتھ پٲٹھۍ چھِ أچھ وَسان، کینٛہہ خوشی چھےٚ اِنسانَس أچھ والان۔ یہِ چھَنہٕ ماجہِ بیٹہٕ دَب چلاوُن تہٕ پَتہٕ قتل کَرٕنۍ، ژھٕنٕنۍ پَنٕنۍ موج ژھٕنٕنۍ قتل کٔرِتھ، یہِ چھُنہٕ سُہ کینٛہہ۔ زانہِ سُے یتیٖم ییٚمِس بِچارَس نہٕ موج چھِ آسان۔ مٲلِس ماجہِ ہٕنٛز قدر زانہِ سُے ییٚمِس نہٕ مول موج آسان چھُ کِہیٖنۍ نہٕ۔ رۄپیہِ 10 ہٕنٛز قدر زانہِ سُے ییٚمِس رۄپیہِ 10 زیننہِ چھےٚ پٮ۪وان۔ چلو دوستو، بہٕ چھُس شاہد عمرانَس سلیوٗٹ کران، یُس یَتھ کشمیٖرَس منٛز پرٛٮ۪تھ أکِس غریٖبَس نِش چھُ واتان اور تٔمِس بِچارَس یِم غم چھِ آسان، مُصیٖبت چھِ آسان، تِم چھُس دوٗر کرناوان۔ أمِس دیُت شاہد عمرانَن مکان تہِ بنٲوِتھ اور بیٚیہِ مِلاونَس موج تہِ اور وۄنۍ دوٚپنَکھ، تُہۍ بٔرۍزیو وۄنۍ اِکوَٹَے، ماجہِ سۭتۍ روٗزِو وۄنۍ ہمیشہِ اِکوَٹَے، یوٚتَتھ تام زندگٲنی چھِ اور ماجہِ ہٕنٛدۍ دُعا روٗزِ رَٹان۔ شاہد عمرانَس چھِ واریاہ دُعا غریٖبَن ہٕنٛدۍ، واریاہ، تَوَے چھُ شاہد عمران ہمیشہِ خۄش آسان، تِکیٛازِ ہمیشہِ گوٚژھ آسُن پٔتۍ کِنۍ کٲنٛسہِ غریٖب سُنٛد دُعا اور اِنسان چھُ پَتہٕ خۄش روزان۔ چلو دوستو، میون ویڈیو اوس اوٚتتھ تام۔ تُہۍ کیٛاہ چھِو شاہد عمرانَس مُتعلِق وَنان؟ اگر نہٕ تۄہہِ وُنیُک تام سٲنۍ چینل کٔرٕو سبسکرایب، یہِ کٔرۍزیو مہربٲنی کٔرِتھ سبسکرایب۔ بیٚیہِ اگر نہٕ تۄہہِ وُنیُک تام انسٹاگرامَس پٮ۪ٹھ فالو چھُو کوٚرمُت کِہیٖنۍ، یہِ کٔرۍزیو، لِنک چھُ ڈِسکرِپشنَس منٛز، مےٚ تہِ کٔرۍزیو فالو برادری منٛز۔ وۄنۍ کیٛاہ گژھیو تۄہہِ؟ چلو دوستو، اللہ حافظ۔